اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ Government SSA primary school, لون محلہ کُنیل، زون ماور۔ آز چھُ تٲریٖخ 14 اگست 2020۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز پرناو بہٕ دوٚیمہِ جمٲژ ہٕنٛدٮ۪ن بچن تِہنٛز کٲشِر کِتاب۔ آز چھُ پرُن اَسہِ سبق نمبر 6۔ اَمہِ سبقُک عنوان چھُ رُت شُر۔ رُت شُر۔ یہِ سبق چھُ تُہنٛزِ کِتابہِ ہٕنٛدِس صفحہ نمبر 32 پٮ۪ٹھ۔ تُہۍ تھٲیِو پننہِ کِتابہِ کُن نظر، بہٕ پرٕ۔ رُت شُر۔ ماسٹر جِیَن ووٚن، سُلہِ گژھِ نیٚنٛدرِ وۄتھُن، ہمیشہِ گژھِ صاف روزُن، سڑکہِ گژھِ کھورِ اَندٕ پکُن، وقتس پٮ۪ٹھ گژھِ سکوٗل واتُن، دِلہٕ جانہٕ گژھِ پرُن لیکھُن، چیٖز منٛگنہٕ وِزِ گژھِ نہٕ مٕچلہٕ لاگُن، مٲلِس ماجہِ تہٕ وۄستاد سُنٛد ونُن گژھِ مانُن۔ ییٖژاہن پرو أسۍ أزکِس ویڈیوس منٛز، باقیَن پرو انشاء اللہ تعالیٰ صُبحس۔ تہٕ یتھ سبقس چھُ ناو رُت شُر۔ أسۍ کٔمِس شُرِس وَنو سُہ چھُ رُت شُر؟ یہِ چھُ ہیٚچھناوان ماسٹر جی۔ دَپان ماسٹر جِیَن ووٚن، سُلہِ گژھِ نیٚنٛدرِ وۄتھُن۔ یعنی یہِ چھِ عادات اِنسان سٕنٛدۍ، ہیبِٹس۔ اِنسان سٕنٛدۍ ہیبِٹس گژھن رٕتۍ آسٕنۍ۔ تہٕ یِم تہِ ہیبِٹس اِنسانَس منٛز اِنکلکیٹ گٔمٕتۍ چھِ آسان، تِم چھِ بچپن پٮ۪ٹھٕے گژھان۔ بٔڑِتھ چھُنہٕ پَتہٕ تیٖژ چینج ہٮ۪کان ہیبِٹن منٛز یِتھ کینٛہہ، عادتن منٛز یِتھ کینٛہہ۔ لہذا بچپن پٮ۪ٹھ گژھِ پننِس پانس منٛز رٕتۍ عادات پٲدٕ کرنٕچ کوٗشِش کرٕنۍ۔ تہٕ وۄنۍ کیٛاہ کیٛاہ چھِ رٕتۍ عادات؟ سُلہِ وۄتھُن۔ یا رٕتۍ صفت کیٛاہ چھِ؟ سُلہِ وۄتھُن چھُ رُت صفت۔ یُس بچہٕ سُلہِ آسہِ وۄتھان، سُہ گوٚو رُت شُر۔ ہمیشہِ گژھِ صاف روزُن۔ صفٲیی چھِ نصف ایمان۔ الطہور شطر الایمان۔ صفٲیی چھِ نصف ایمان۔ اگرچہِ حدیث پاکُک متن سٮ۪ٹھاہ لۄکُٹ چھُ، مگر اتھ منٛز چھِ بدنٕچ صفٲیی تہِ، جسمٕچ صفٲیی تہِ، لباسٕچ صفٲیی تہِ، خیالاتن ہٕنٛز صفٲیی تہِ، اوٚنٛد پوٚک تہِ صاف آسُن۔ گوٚو اِنسان گژھِ ہمیشہِ صاف روزُن۔ یعنی صاف روزُن صرف یُتُے کینٛہہ کہِ روزِ یِتھَے پَنٕنۍ پَلو صاف، بلکہِ أمۍ سُنٛد بدن تہِ گژھِ صاف آسُن، أمۍ سٕنٛدۍ خیالات تہِ گژھن صاف آسٕنۍ، أمۍ سُنٛد اوٚنٛد پوٚک تہِ گژھِ صاف آسُن، پرٛٮ۪تھ کانٛہہ چیٖز گژھِ صاف آسُن۔ سڑکہِ گژھِ کھوورِ اَندٕ پَکُن۔ ییٚلہِ تُہۍ وَتہِ پَکان چھِو، تۄہہِ پَزِ کھوورِ اَندٕ پَکُن۔ وقتس پٮ۪ٹھ گژھِ سکوٗل واتُن۔ بیٛاکھ اکھ رُت عادت أکِس بچہٕ سُنٛد کہِ ییٚلہِ یہِ سکوٗل واتان آسہِ، یہِ گژھِ سکوٗل وقتس پٮ۪ٹھ واتُن۔ اگر 10 بجہِ سکوٗل کھُلان چھِ، یہِ گژھِ 9:45 واتُن۔ اگر 2 بجے، 1 بجہِ پتہٕ ییٚمہِ ساتہٕ سکوٗل یِوان چھُ، 2 بجے چھِ بیل بجان، تُہۍ گٔژھِو 1:45 واتٕنۍ۔ گوٚو یہِ وقتس پٮ۪ٹھ سکوٗل واتُن چھُ رُت عادت۔ دِلہٕ جانہٕ گژھِ پَرُن لیکھُن۔ پَتہٕ چھُ پَرُن، چاہے گَرِ آسہِ یا سکوٗلَس منٛز آسہِ پَرُن لیکھُن، یہِ گژھِ بَڑٕ اِنٹرٛسٹ سان، اَتھ گژھِ دِلچسپی آسٕنۍ۔ ییٚلہِ أسۍ کانٛہہ تہِ چیٖز پَرو، چاہے أسۍ قرآنِ پاک پَرو، أسۍ حدیث پاک پَرو، أسۍ پَنٕنۍ کِتاب پَرو، أسۍ گژھو بَڑٕ اِنٹرٛسٹ سان پَرٕنۍ، بَڑٕ دِلچسپی سان پَرٕنۍ، دِلہٕ جان گژھو پَرٕنۍ۔ یِم چھِ رٕتۍ عادات۔ چیٖز منٛگنہٕ وِزِ گژھِ نہٕ مٔچھلہٕ لاگُن۔ وٕچھان چھِ گَرَن منٛز أسۍ، ییٚمہِ ساتہٕ بَچہٕ چھُ مٲلِس ماجہِ کانٛہہ چیٖز منٛگان، اگر سُہ چیٖز ایویلیبٕل آسہِ نہٕ کینٛہہ، یہِ چھُ سٮ۪ٹھاہ مٲلِس ماجہِ تنٛگ کَران۔ یِم عادت چھِنہٕ صحیح عادت کینٛہہ، یِم چھِ رٕتۍ عادت کینٛہہ۔ ییٚلہِ آسہِ چیٖز، مول دی، مٲج دی تہٕ گوٚو ٹھیٖک، اگر آسہِ نہٕ کینٛہہ، تِم گژھن نہٕ تنٛگ کَرٕنۍ کینٛہہ، تِکیٛازِ یہِ چیٖز چھُنہٕ، یہِ عادت چھُنہٕ صحیح عادت کینٛہہ، یہِ چھُنہٕ رُت عادت کینٛہہ۔ مٲلِس ماجہِ تہٕ وۄستاد سُنٛد وَنُن گژھِ مانُن۔ مول موج یہِ بَچَس وَنان چھِ، تَتھ منٛز چھِ بَچہٕ سٕنٛدِ خٲطرٕ نصیٖحت آسان۔ اُستاد یہِ بَچَس وَنان چھُ، تَتھ منٛز چھُ بَچہٕ سٕنٛدِ خٲطرٕ فٲیدٕ آسان۔ لہذا پرٛٮ۪تھ وقتہٕ گژھِ پنٛنِس مٲلِس ماجہِ ہُنٛد تہِ مانُن، پنٛنِس وۄستاد سُنٛد تہِ مانُن۔ معروفَس منٛز گژھِ تِہٕنٛز اتباع کَرٕنۍ۔ یہِ تِم رُت تۄہہِ وَنَن، ہمیشہِ چھِ مول موج یا اُستاد بَچَس رُتُے وَنان۔ وۄنۍ اگر کُنہِ ساتہٕ تۄہہِ باسہِ کہِ أمِس چھُ کانٛہہ غلط کٲم کرنہٕ خٲطرٕ أسۍ وَنان، تَتھ چھِ تۄہہِ آزٲدی، تُہۍ ہیٚکِو نہٕ تِہُنٛد مٲنِتھ کینٛہہ۔ مگر یُس یُس تِم جان کَتھ تۄہہِ وَنان آسَن، تَتھ جان کَتھِ منٛز پَزِ پنٛنِس مٲلِس ماجہِ تہٕ پنٛنٮ۪ن وۄستادَن ہٕنٛز اتباع کَرٕنۍ، تِہٕنٛز پیروی گژھِ کَرٕنۍ، تِہُنٛد گژھِ مانُن۔ یہِ باقٕے ہن پَرو اِنشاء اللہ تعالیٰ صُبحَس۔ دِیِو اِجازت۔ السلام علیکم ورحمۃ اللہ۔